افسوس چھُ واللہ وٕنکیٚس یتھ کٔشیٖرِ منٛز تِم شخص، تِم افراد یِمن نہٕ الفٕچ تہِ پتہ، پتہٕ کران تٔمِس انسانس کرٹسائز، ییٚمہِ سۭتۍ نہٕ واقعاً تِمن تلہٕ پٔتۍ کھور تہِ آسہِ کِہیٖنۍ۔ اتھ پٮ۪ٹھ چھَنہٕ وۄنۍ کتھ کرنٕچ ضروٗرت کینٛہہ، بلکہِ بہٕ کرٕ مبارک تِمن مفتین، خصوٗصاً یِمو وقتس پٮ۪ٹھ اکھ قدم تُل۔ کیازِ یِم قدم تُلُن چھُ اکھ بہتریٖن اکھ راہ۔ یہِ چھُ یِمن مبارک کران، خصوٗصاً ڈاکٹر عبداللطیف، ییٚمۍ زن راتھ بیان تہِ کوٚر، یعنی بہتریٖن وتھ تُج یِمو، ناصر الاسلامن تُج اتھ پٮ۪ٹھ کتھ، کیازِ امہِ سۭتۍ چھُ انتشار وۄتھان۔ حقیقتاً بزرگان یِم اسہِ چھِ، یِہُنٛد دین اسہِ پٮ۪ٹھ چھُ، اسہِ پزِ تِہنٛز قدر کرٕنۍ، أسۍ گژھو نہٕ ناشُکری کرٕنۍ کِہیٖنۍ۔ یِمن بزرگن ہُنٛد اسہِ دین چھُ، یِمو اسہِ دیُتمُت چھُ، یِمو أسۍ خرافاتو منٛز کٔڑمٕتۍ چھِ، تِمن ہُنٛد دین چھُ اسہِ پٮ۪ٹھ، أسۍ چھِ قرض دار تِہنٛدۍ۔ بہرحال، اتھ پٮ۪ٹھ چھُنہٕ، بہرحال، یِمو کوٚر سارِ وقت اقدام، یِمو تُل قدم اور تٔمۍ ہیٚژ معٲفی تہِ۔ أسۍ چھِ بہرحال بڑٕ مبارک کران ناصر الاسلام صٲبس تہِ، ڈاکٹر عبداللطیف صٲبس تہِ، یِمو واقعاً، کیازِ پتہٕ چھِ اتھ بنان ٹولہٕ بٲزی۔ تَمہِ ساتہٕ أکۍ کٔر کَتھ، أڑۍ ہنا کٔڑٕکھ۔ بہرحال پَزِ ہا نہٕ کَرٕنۍ، بہرحال تَتھ پٮ۪ٹھ گوٚو وۄنۍ اِنشاءاللہ، تٔمۍ مٔنٛج پانہٕ تہِ معٲفی۔ تہٕ اِنشاءاللہ یِتھی قدم روٗزِن تُلان۔ أسۍ چھِ تَوَے کَران مُبارک۔ پَگاہ ییٚلہِ کانٛہہ بدبختہ یِوان، سُہ چھُ أکِس فرقَس خلاف پَران، سُہ چھُ شیعتَس خلاف پَران، سُہ چھُ اہلِ سُنتَن۔ نہ، یِتھٮ۪ن ییٚلہِ یُتھ قدم ووت، الحمدللہ آیندٕ چھُ روشن۔ کیٛازِ آیندٕ گژھن نہٕ یِم کامہِ پَتہٕ گژھنہِ۔